نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدًا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. قرآن پاکو کی سلسلوار پروگرام چھ چلان تہندس خدمتس من اڈلٹ قرآنک ایجوکیشن پروگرام کے اہتمام ست آز کل پڑھان سورہ النور تو آز پڑھو انشاء اللہ تعالیٰ سورہ نور آیت نمبر 27. أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا أي إيمان والو لا تدخلوا بيوتا غير بيوتكم ما سيتوي پنيو غرو على باقين غرو مز داخل سبدان حتى تستانسوا يدن سانون توي إجازة تسي حاصل کرانا وتسلموا على أهلها بيوتا توي تبكر روزن من بسن والن پر سلام وسو پیش کران ذالكم خير لكم جي چه تون دي خطر بهتر لعلكم تذكرون تاكي توي توي امي خيال فإن لم تجدوا فيها أحدا وان اگر توي وچون تمن غرر مز کہا کاتے فلا تدخلوها بس مرسي تل داخل گسن حتى يوزن لكم يوتن توي تمي إجازة دينا وَإِنْ قِيلَ لَكُمْ ارْجِعُوا وَإِنْ اگر تُہۍ وَنہِ یِیِو واپَس پھیرِو واپَس نیٖرِو فَارْجِعُوا تہٕ تیٚلہِ ٲسِو واپسٕے نیران ہُہ اَزکا لَکُم یِہوے چھُ تُہٕنٛدِ خٲطرٕ اَکھ پاکیٖزٕ طٔریٖقہٕ وَاللّٰہُ بیٚیہِ چھُ اللہ تعالیٰ بِما تعملون علیم زانان یہِ کیٛاہ سا تُہۍ کَران چھُو لَیسَ عَلَیکُم جُنَاحٌ أتھۍ سۭتی چھُنہٕ تۄہہِ پٮ۪ٹھ کانٛہہ حرج اَن تَدخُلُوا بُیوتًا غَیْرَ مَسْکُوٗنَةٍ کہِ تُہۍ سَپدِو گَرٕ تِمَن مکان یا گَرَن منٛز داخل ییٚتہِ نہٕ روزان آسہِ کٕہٕنۍ فی ہا ماتا لَکُم مگر تَتہِ آسہِ تُہُنٛد اَسباب یا سازو سامان وَاللہُ یعلم بیٚیہِ چھِ اللہ تعالیٰ زانان ما تُبدون تہِ تہِ یہِ کیٛاہ سا تُہۍ ظٲہِر کَران چھُو وَما تَختُمون بیٚیہِ تہِ یہِ کیٛاہ سا تُہۍ چھُپاوان چھُو کُل اے نبی صلی اللہ علیہ وسلم فرمٲیتو للمؤمنین مومن مردن یغضوا من ابصارہم کہِ تِم آسَن پنٛنہِ نظرٕ بۄن تھاوان پَس تھاوان و یحفظوا فروجہم بیٚیہِ آسَن پَنٕنۍ شرمگاہَن ہٕنٛز حِفاظت کَران ذالک اَزکا لَہُم یِہوے چھُ تِہنٛدِ خٲطرٕ اَکھ رُت تہٕ پاکیٖزٕ طٔریٖقہٕ اِنَّ اللہ خبیٖر پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ باخبر بِمار یَژھناوُن تَمہِ نِش یہِ کینٛژاہ یِم کَران چھِ وَ کُل اے نبی صلی اللہ علیہ وسلم یِتھَے پٲٹھۍ فرمٲیِو تُہۍ لِل مومِنات مومِن خواتیٖنَن تہِ یا دُد نہ مِن اَفسارِ ہِن نہ کہِ تِم آسَن پنٛنہِ نظرِ پَس تھاوان وَ یحفظ نہ فروجہ ہُن نہ بیٚیہِ آسَن یِتھَے پٲٹھۍ پَنٕنۍ شرمگاہ ہٕنٛز حِفاظت تہِ کَران وَلا یُب دی نہٕ زیٖنتہ ہُن نہ بیٚیہِ أتھۍ سۭتی چھِ تِہنٛدِ خٲطرٕ خاص اَکھ چیٖز کہِ تِم آسَن نہٕ پنٛنہِ زیٖنتُک یا بناو سِنگارُک اِظہار کَران نٔنراوان اِلا سِواے ما ظہر مِنہا یہِ تَمہِ منٛز پانَے ظٲہِر آسہِ سَپدان وَل یا دریٖب نہٕ بے خُمرِ ہِن نہ علا جوٗب ہِن نہٕ بیٚیہِ زِ تِم آسَن پَنٕنۍ وۄڈٕ پَلَو تھاوان ترٛاوان پنٛنٮ۪ن سیٖنَن پٮ۪ٹھ تہِ وَلا یُب دی نہٕ زیٖنتہ ہُن نہ بیٚیہِ زِ تِم کَرَن نہٕ پَنٕنۍ زیٖنت پَنُن بناو سِنٛگار پَنُن حُسن ظٲہِر اِلا سِواے لِبعوٗلَتِ ہِن نہٕ پنٛنٮ۪ن خانٛدارَن نِش او آبا یِہِن نہٕ یا پنٛنٮ۪ن مالٮ۪ن نِش او آبا بعوٗلَتِ ہِن نہٕ یا پنٛنٮ۪ن خانٛدارَن ہٕنٛدٮ۪ن مالٮ۪ن نِش او ابنا یِہِن نہٕ یا پنٛنٮ۪ن نیٚچوٮ۪ن نِش او ابنا بعوٗلَتِ ہِن نہٕ یا پنٛنٮ۪ن خانٛدارَن ہٕنٛدٮ۪ن نیٚچوٮ۪ن نِش او اِخوانہِ ہِن نہٕ یا پنٛنٮ۪ن بایَن نِش او بنی اِخوانہِ ہِن نہٕ یا یِتھَے پٲٹھۍ بایَن ہٕنٛدٮ۪ن نیٚچوٮ۪ن ہٕنٛدٮ۪ن باپتَن نِش او بنی اَخواتہِ ہِن نہٕ یِتھَے پٲٹھۍ بیٚنٮ۪ن ہٕنٛدٮ۪ن نیٚچوٮ۪ن نِش او نِسا اِہِن نہٕ یا یِم زَن تِمَن آسان روزمَر میل جول چھِ پنٛنہِ خواتیٖن تِمَن نِش اوا مَلکت ایمانہٕ ہُن نہٕ یا یِتھٕے یِم زَن آسان تِہنٛدِ مِلکی یمیٖنَس منٛز غلام یا لونڈی تِمن برونٛٹھ کَنہِ اَوِ تابعیٖنہ یا تِہنٛدِ یِم زَن خادِ منٛز خدمت پٮ۪ٹھ معموٗر آسان گَرِ اُل اِربا تِم نہ رٕچار مردَن منٛز تِم یِم زَن آسان بے خبر یعنی یِم زَن آسان تیٖتیٛاہ زیردَس کہِ تِمن آسہِ نہٕ یِمن چیٖزن ہُنٛد پَتہ کیٚنٛہہ تہِ اَوِ فِل لِلَتیٖنہ بیٚیہِ تِمن بَچن لۄکٹٮ۪ن بَچن برونٛٹھ کَنہِ لَم یا زہروٗ علا عورات مِن النساء یِم زَن خواتیٖنن پوٗشِدٕ کَتھن نِش آسہِ نہٕ وٕنہِ آسن تِم گٔمتی واقف وَ توٗبوٗ وَ وَلا یا دریٖب نہٕ بیارجُلہِ ہِن نہٕ
بیٚیہِ یہِ زِ تِم آسَن نہٕ پَنٕنۍ کھۄر دَبٲے دَبٲے پَکان کینٛہہ تہِ لِیُعْلَمَ مَا یُخْفِینَ مِن زِینَتِهِنَّ، تاکہِ ییٚمہِ سۭتۍ اِظہار سَپدِ تَمیُک تَمہِ زیٖنتُک یُس زَن تِمَن چھُپِتھ آسہِ. وَ تُوبُوا اِلَى اللّٰهِ جَمِيعًا، بیٚیہِ سٲری کٔرِو تُہۍ اِکوَٹ پَنٕنِس پَروَردِگارِ اللہ تعالیٰ سٕے کُن توبہٕ. اَیُّهَا الْمُؤْمِنُونَ، اے مومِنو، لَعَلَّكُمْ تُفْلِحُونَ، تاکہِ تُہۍ لٔبِو فَلاح تہٕ کامیٲبی. صدق اللہ العظیم. یِم چھِ سٮ۪ٹھاہ نصیٖحت آموز واقعات کہِ أکِس مومِنَس کِتھ کٔنۍ پَزِ زِندگی گُزارٕنۍ، پَنُن عِزتُک ناموٗسُک تحفظ حِفاظت کَرُن، بے حد بے شرمی ہِنٛدۍ تَمام دروازٕ تہٕ در بنٛد کَرُن، تہٕ تَمچی تعلیٖم چھِ یِمَن آیتَن منٛز یِوان دِنہٕ کہِ یا أیُّهَا الَّذِینَ آمَنُوا، یُس زَن أسۍ پَران سورہ نوٗر آیت نمبر 27 آیتہِ پٮ۪ٹھ، یا أیُّهَا الَّذِینَ آمَنُوا، اے ایمان والیو، لا تَدْخُلُوا بُیُوتًا گَرَ بُیُوتِکُمْ، مہٕ ٲسِو تُہۍ پَنٕنٮ۪و گَرو علاوٕ بیٚیہِ کُنہِ گَرَس منٛز دٲخٕل گژھان، حتیٰ تَسْتانِسُوا، یوٚتَن تام تہٕ اَسہِ تۄہہِ اِجازت مِلان تور اَژنُک، وَ تُسَلِّمُوا عَلَى أَهْلِهَا، بیٚیہِ یوٚتانۍ تُہۍ تَمہِ کٮ۪ن بَسَن والٮ۪ن پٮ۪ٹھ ٲسِو سَلام پیش کَران، ذَلِکُمْ خَیْرُ لَکُمْ، یی چھُ تُہٕنٛدِ خٲطرٕ بہتر، لَعَلَّکُمْ تَذَكَّرُونَ، تاکہِ تُہۍ تھٲیِو یِمَن احکامات ہُنٛد خاص خیال. فَإِن لَمْ تَجِدُوا فِيهَا أَحَدًا، وۄنۍ اگرَے تُہۍ تِمَن مکانَن یا گَرَن منٛز لٔبِو نہٕ کانٛہہ، آسہِ نہٕ کانٛہہ تَتہِ، فَلا تَدْخُلُوها، بَس مہٕ ٲسِو تیٚلہِ دٲخل گژھان تِمَن منٛز، حتیٰ یُوذَنَ لَکُمْ، یوٚتَس تام نہٕ تۄہہِ اِجازت آسہِ یِوان دِنہٕ تَمہِ خٲطرٕ. وَإِن قِيلَ لَكُمُ ارْجِعُوا، اگر تۄہہِ کُنہِ ساتہٕ وَننہٕ یی واپَس پھیٖرِو، واپَس نیٖرِو، فَرْجِعُوا، تہٕ واپَس ٲسِو نیران، ہُوا اَزکا لَکُم، یِہوٚے چھِ تُہٕنٛدِ خٲطرٕ رُت تہٕ پاکیٖزٕ طٔریٖقہٕ. وَاللّٰہُ، بیٚیہِ چھُ اللہ تعالیٰ بِما تَعْمَلُونَ عَلیٖم، زانان یہِ کینٛہہ ساتہٕ تُہۍ کَران چھِو. لَیْسَ عَلَیْکُم جُنَاحٌ، مگر تۄہہِ پٮ۪ٹھ چھُنہٕ کانٛہہ حَرَج، کانٛہہ گۄناہ، اَن تَدْخُلُوا بُیُوتًا غَیْرَ مَسْکُوٗنَتٍ، کہِ تُہۍ سَپدِو دٲخل تِمَن گَرَن منٛز غَیْرَ مَسْکُوٗنَتٍ فِیہَا، ییٚتہِ نہٕ کانٛہہ روزٲنی آسہِ، فِیہَا مَتَاعٌ لَکُم، تہٕ تَتہِ آسہِ، تَتہِ فِیہَا مَتَاعٌ لَکُم، تِمَن گَرَن منٛز آسہِ تُہُنٛد سازٕ سامان، مال اَسباب، تَتھ تورٕ آسَن کانٛہہ حَرٕج. وَاللّٰہُ یَعْلَم، تہٕ اللہ تعالیٰ زانان، مَا تُبْدُونَ، تِتی کینٛژھا تُہۍ ظٲہِر کَران چھِو، وَمَا تَکْتُمُونَ، بیٚیہِ تِتی کینٛژھا تُہۍ چھُپاوان چھِو. قُل، اے نبی صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو، لِلْمُؤْمِنِینَ، ایمان والٮ۪ن مَردَن، یَغُضُّوا مِنْ أَبْصَارِهِمْ، تہِ تِم آسَن نظرِ پنٛنہِ بۄن تھاوان، پَس تھاوان، وَ یَحْفَظُوا فُرُوجَهُمْ، بیٚیہِ آسَن پَنٕنۍ شرمگاہَن ہٕنٛز حِفاظت کَران، ذَلِكَ أَزکیٰ لَهُمْ، یہِ چھُ تِہِنٛدِ خٲطرٕ پاکیٖزٕ طٔریٖقہٕ. اِنَّ اللّٰہَ خَبِیٖر، پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ باخبر، بِما یَسْنَوْن، تَمہِ نِش کینٛژھا تِم کَران چھِ. وَ کُل لِلْمُؤْمِنات، یِتھَے پٲٹھۍ فرمٲیِو تُہۍ رسول صلی اللہ علیہ وسلم، مومِن خواتیٖنَن تہِ، یَکدوٗدنا مِن أبصارِ ہِنَّ، کہِ تِم آسَن پنٛنہِ نظرٕ پَس تھاوان، وَ یَحْفَظْنَ فُرُوجَهُنَّ، بیٚیہِ آسَن پَنٕنۍ شرمگاہَن ہٕنٛز حِفاظت کَران، وَلا یُبْدِینَ زِینَتَهُنَّ، بیٚیہِ یہِ زِ تِم آسَن نہٕ پنٛنہِ بناو سِنٛگارِ زیٖنتُک اِظہار کَران، وَ یَحْفَظْنَ فُرُوجَ زِینَتَهُ اِلّٰہ مَا ظَہَرَ مِنْہَا، سِوَے یہِ تِمَن پانَے ظٲہِر سَپدِ، وَل یَضرِبْنَ بِخُمرِہِنَّ عَلَى جُیُوبِهِنَّ، بیٚیہِ یہِ زِ تِم آسَن پَنُن وۄڈٕ پَلَو، ڈُپَٹہٕ یا پوٗژ آسَن تِم پنٛنِس سیٖنَن پٮ۪ٹھ تہِ لَٹکاوان، وَلا یُبْدِینَ زِینَتَهُنَّ، بیٚیہِ یہِ زِ تِم آسَن نہٕ پَنُن زیٖنت یا بناو سِنٛگار ظٲہِر کَران، اِلّٰہ سِواے لِبُ اولَتِہِنَّ، پنٛنٮ۪ن خانٛدارَن برٛونٛٹھ کَنہِ، اَو آبا اِہِنَّ، یا پنٛنٮ۪ن مالٮ۪ن برٛونٛٹھ کَنہِ، اَو آبا اِبُ اولَتِہِنَّ، یا پنٛنٮ۪ن خانٛدارَن ہٕنٛدٮ۪ن مالٮ۪ن برٛونٛٹھ کَنہِ، اَو اَبنا اِہِنَّ، تہٕ یِتھَے پٲٹھۍ پنٛنٮ۪ن نیٚچوٮ۪ن برٛونٛٹھ کَنہِ، اَو اَبنا اِبُ اولَتِہِنَّ، یا خانٛدارَن ہٕنٛدٮ۪ن نیٚچوٮ۪ن، اَو اِخوانہِ ہِنہٕ، یا پَنٕنٮ۪ن باین برٛونٛٹھ کَنہِ، اَو بَنی اِخوانہِ ہِنہٕ، یا باین ہِنٛدٮ۪ن نیٚچوٮ۪ن برٛونٛٹھ کَنہِ، اَو بَنی اَخواتہِ ہِنہٕ، یِتھَے پٲٹھۍ باین بیٚنہِ ہِنٛدٮ۪ن نیٚچوٮ۪ن برٛونٛٹھ کَنہِ، اَو نِسا اِنہ، یا یِم زَن روزمَرٕ میلہٕ جُل تہِ خواتیٖن آسَن تِمَن برٛونٛٹھ کَنہِ، اَو ما مَلکت ایمانہٕ ہُنہٕ، یا یِتھَے پٲٹھۍ پنٛنٮ۪ن یِم زَن مِلکی مِنَس منٛز نہٕ خادِم یا غلام آسَن تِمَن برٛونٛٹھ کَنہِ، اَوِ تابعیٖنَ غَیْرِ اُلِ الْإِرْبَةِ مِنَ الرِّجَال، بیٚیہِ مَردَن منٛز تِمَن برٛونٛٹھ کَنہِ یِم زَن آسَن خادِم زیردَست، یِمَن نہٕ یِمَن جِنسِیاتُک کانٛہہ خیالٕے آسہِ، وَن اَوِ طِفلِ الَّذِینَ، یا تِمَن
لاكتن يعني بيتن بركن لم يظهروا على أفرات النساء يمن نساء يمن كواتن بوشيد كاتن كواقفة استماسن زانني تي ولا يدربن بأرجلهن بكريبان كواتن النبي صلى الله عليه وسلم تلقين كتم آسن پانن خور دبوي دبوي پکان ليعلم ما يخفين من زينتهن تا يم سيزن زهر سبد تينس زينت يوز چوبت آسي وَتُوبُوا إِلَى اللَّهِ جَمِيعًا بِأَمْوَالِنَا فَسَارِي رَيْلَتْ مِنَتْ كَرِيُوا أَلَّهَ تَسْرِكُمْ رُجُوْ أيها المؤمنون أمؤمنا لعلكم تفلحون تاكتو إلي بفلح تقامي بي يم آيات يعني إسلام تنو صرف إطمان بات كنو اكسپلين كو إسلامي نظام يا إسلامي درجي حكومت إسلامي معاشر چون ایم کتن گا بناو یوت معاشر بناوان گیتن سب دور ان دن تر رجم ان سنگساری ان کرن تی چون تات بوجه تات کم قواعد زوابت شب قرآن شبن مکمل بیان کرمی دی اذن اگ زبردست کم پرہنسیو لا چو مگر تیت سیت سگو پنیشمنٹ اذن کان گلتی کری گلتی یا گناہ کرن بروٹ چون قرآن شب چون گناہ مک کریو بلکہ قرآن شب اصول چون اس وچان بار بار قرآن شریف چھو نا تو مکری بد کری فوشی مکری بلکہ ہونا چھو اللہ تقرب الزنا بد کری قریب تو مگر سب یعنی سا حرکت مکری تین جائے تیمن جائے میں بیوی یم زن تو بد کری پر آماد کرنا یہ تب ہم ایمان چھو ونن یعنی انسو جیتیم سن مال کیوں چھو گنا تات مجھ کانشو جیتیم سن قرآن شریف چھو نا اللہ تقرب مال لیتیم جیتیم سن مال قریب تو مگر سب کیوں گو پات یعنی تو قریب ہی گئی سب تو تو یتھے پونچ قرآن شریف چھ فحشی بدکری گناہ غلطین ہن تمام دروازہ بند کرن ام پتہ آخر درجس پہ اگر سازش نوبت واتے نت اگر کن معاشرس بے حی بے شرمی اری انت ننگ ناچس ہر طرف تت کر کان گناہ تمس کیا تمس کیا ہونا تمس یت ما آز انکریجمنٹ گژھان چھ یم مجاسل ہند اہتمام چھ وہاں کرن یہ زن ایک وقت مرد زن آخر نائرے رٹت یہ زمان چھ باہوں میں باہیں ڈیل تم پتہ اسان چھ ڈانس کرن آ خاتون آئی اور یا پریا بیا آخ مرد ہم ترو تو یہم روٹ یہم ترو یہ مارد ہو روٹن ام تو دیوت ماہ اسے ماہ ہو لائے سے آخر کسی کور بتا سے ام نا سنے سے آت منز اسے بے ہے یہ تو بے پات ونا تو مس دیت سے کیا سکر بے ہے یہ آن تاہیت ماہ ہو لے بنو ہوتے ہیں تو یہ پکچر اگر کانہ وات پہ مثال کر اکثر وجہ سے بڑ کروڑ مثال پہ میں مثال ون مگر مجبور سے پن معاشرہ وچ جو وات اس کان پکان یا باغن مس نشاد باغن شالمر باغن مس کو پکان ام پتہ اس مرد خواجن اجنبی یہ مسن اکی کس ہگنگ کرم ایمبریسنگ کران بوس کنار کران کسنگ کران تم رٹن تم جرم تو کیا کرو مگر سوال ٹھیک کو نہ تھا مت کا شک مگر تعجب یم سات یم چیز اس ہائی لائٹ وان نیٹ نیٹن پٹ کر یوٹیوب ان پٹ سینما ہال میں پکچر مس تاس مس یہ ہاون آماد چھ کران تو کری مگر یوس کر پز مت کیا کرو تھی اسلام چھ نہ مکائل سو یہ دما کارون چھ گنا کین تو مگر گنا چھ وات چھ مس تو تھون امیش مثال ویٹ پرسن اک ساتھی اس ونن سو دما یوس موجود دنیا چھ موجود قانون ات مس اک چیز کہ دما چھ شراب چیو مگر نش گسن کھسن کین شراب چھ لائسنس نہ وندن شراب چھ ہمن یہ حظ اس پکچر مز یا سن ہیڈ آف سٹیٹس تو باقی بڑے سیون سٹار فائیو سٹار ہوٹل ایلیٹ کلاس یا تم پتہ امہ پتہ آمد ایڈورٹیزمنٹ فلن چھ بہترین شراب اہن یہ آو ہن تم لگو تھی چھ پتہ ونس ثے کیاز کر بر حرکت اہن شراب سے تم دماغی رود تمس کچھ پتہ موج گئی یہ کت بین یہ پن کن واپر مے کیا پز کر تو کیا پزم نہ کر ہڈ وونگ مچاس دپو ٹھیک کرو تھی قرآن شریف قانون چھ برعکس سو چھ ونا گنا مہ کرو فحش بد کری مہ کرو تھی چھ ونا سو چھ ونا فحش بد کری قریب تہ مہ گھو سہ تم تمام وت مضبوط کران یم زن اکس نت فحش بد کری کن وار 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 پکنان سانن سماجن مز کت مز گھن غلط غلطی یم سات گھرن مز آزادانہ آمد رفت پتر پوتر یم چھ آسان بلا ڈریکٹ گھر مز تم محرم کت پترس بس پتر بین ہیک نا پن نکاح چھ نا تم وہ کت گئی تم گھر محرم تم کت گئی محرم تم تہ غیر محرم پوترس مانترس نا پن نکاح محرم خاص رشتہ
بي بارن مو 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 أم سيتم بهين درواز باربار خلان، إذن إكس إنسان بس آم آماد كري، ثم سان خاندرم خندرم مس، تايدبان نازم شو باني سيري، بان كوش، إنسان زنان ماز باعس من ترى سيركل شيء بناه، من بات بناه غلطة تقولنا كي أجي، تيمون خاندر تيمون ماشي نسم سان بات كري، فهشي كسان، كاي من طريقة سوش رشنت الله تتامي مثال تقولنا، جامان ويل سيتم كام، تيمون مهرم. ولكن أصلاً جي كراي بيت هم يجاون ول تيمش يجاون ول ماز باكر ناسن ول تيمش أون دين أصلاً بيت بعده زنان تيمش تيمان محرم زنان يندون بني بيني ب دواسن هن زنان بني يم فيها هم فيها مارد يجاون يم فيها يورا راتان أيم بعد يمن أون دين كامش بيت باقي مارد بيتير بافتير هم ساي دواسن ساي أيش نبي تبان تيمش أصلاً بياخس غو ترا سيركل تیم چاسان وچھانی من زنان حسن تیون میک اپ تے یون ماز کر ماز یو گیون ولے کران اس کو زوان کو تھا وہ تھوت ول اس ناسن ہکٹ کرن سے کرن سے دو اکھ سے آسان انجوائے کرن ہم کرے بے شر میں زبات کر اس چن من گنا غلطی مگر سچ وات مست ہوت کرن ہم تم کے احکامات کی کہ یا ایو لدین امنو ایمان والو لا تدخلوا بیوتن گھر بیوتکم مسوتی پنیو گھر بغیر باقی گھر مز داخل گسان حتا تستانسو یود زین تو اجازت سے حاصل کر یعنی پوچھو ادب تمیز کر صدا شت وری برونٹ یل یمن چھ سن معلوم یز دنیا ادب کیا گو تمیز کیا گو اجازت مانگن کیا گو تم ساتھ ون اجازت بغیر نہ پنو گھر بغیر باقی گھر مز داخل گھن کی بلکہ تسلیم والا اہلیہ پتہ اگر داخل گھت اجازت مل تو ام پہ تین اہل خان پہ سلام پیش کر ذالکم خیر لکم یہ تہند خطر بہتر لعلکم تذکرون تاکہ تھی تھو خیال امک عزت یا مطلب رتن اخلاق ہند رو خیال تو تھی ڈلو اخلاق کوئی عدت نبر کیس ون تھی سپد پن گھر بغیر باقی گھر مز داخل یسان اجازت اس ملان بیس سلام پیش کر سر احزاب مز پوش یہ پن گھر حدیث مز فرمو حضرت صلی اللہ علیہ وسلم تشریح ان چیزن کہ پنس گھر مز داخل گھن کت گھر پرمیشن اجازت مانگن کت پنس گھر متعلق یہ مشہور قصہ ام سات حضرت صلی اللہ علیہ وسلم فرمو پن گھر مز تم سات تیزو سلام کر یا آواز کر یا اشارہ دیوان بوچ ان وول ادس گھر مز داخل گسن ایک صاحب صاحب کر یا رسول اللہ صلی اللہ علیہ وسلم تتھ می بین پن پن موج پن کور تو تہن سہار چھس بوئی تو فرمان سا یا پنس گھر مز فرمو سچ کھا یسان کہ ژ صاحب اچھا گھر مز ژ وچھن پن موج اریان تم کر تم سات تل مل ہنگ تو منگ سات بلکن چی موج ارین کس حالت مزے تو گرمس مزے تم پلو پن کڑ مت یا تھمت یت مس آریشان سین آل گرم یا کن وجہ کن ثرس نہ پھرمس اد تمک وجہ صحاب آ پن گھر مزے اجازت حاصل گسان حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ متعلق مشہور تہذ گھر واجن ون یل تم گھر تم نبر بڑ بڑ ساس کر یہ آواز پتہ یل تم پرسا گو تھی کیا عجیب آواز کران یہ ساس تہ نہیں ساس کہین پھرمس نا بہت تر وانا خبردار بس پکان خبر تھی کت حالت مزے کت پوزیشن مزے تاکہ تھی روزو ٹھیک یہ گو پن گھر حال اس قرآن صرف ہچنان ادب تو باقی گھر مز داخل گھن کیا اہتمام یہ ون فلم تجد فیا عہدہ ون اگر تھی گھر مز داخل گھن کن گھر مز اجازت مانگن سلام پیش کر ات داخل گھن ون اگر تھی تت لبو نا ات نسا گو گھر مز مہ داخل گھن یہ بلینکٹ بین تو پن گھر مز داخل گھن پنو گھر علاو مگر اتنس رخصت اسلام پرفیکٹ ریلیجن کی سچویشن یم سات انسان بیس گھر سن بلا اجازت داخل ہے گھت سہ گو استرلی حالت مثلاً خدا نخواست
بنیُل مکان ہیوٚتُن ہیٚلُن یا اَتہِ چھُ کانٛہہ بٮ۪مار گَرَس کُنہِ گَرَس منٛز سُہ چھُ کرٛٮ۪کھ دِوان یا معذوٗر چھُ یا عُمر رٔسیٖد چھُ تَمہِ ساتہٕ مَہ وَنُن مےٚ چھِ حظ زیادٕ سَلام مےٚ چھِ حظ اِجازت بہٕ یہِ حظ تُلہٕ ہَن بہٕ یہِ نَکھَس پٮ۪ٹھ یہِ بٮ۪مار تَمہِ یا یِتھٕے پٲٹھۍ خۄدا رَحمَن نار لوٚگ کانٛہہ ناگہٲنی آفت سَپٕز اَمہِ ساتہٕ چھُ بٔلۍ تَمہِ ساتہٕ چھُم اِجازت تِکیٛازِ تَمہِ ساتہٕ پَتہٕ یہِ تَرِ حل یہِ تامَتھ چھُ قۄرآن سُنتَس منٛز واضح آمُت کَرنہٕ تہٕ خیر پَتہٕ یِوان وَنُن ییٚمہِ ساتہٕ تُہۍ گَرٕ پنٛنیو گَرو بغٲر باقٕیَن گَرَن منٛز آسہِ داخل گژھُن تَمہِ ساتہٕ ٲسِو اِجازت حٲصِل کَران تَمہِ کٮ۪ن اہلِ خانَن پٮ۪ٹھ ٲسِو سَلام کٲنٛسہِ کَران یِہوٚے چھِ تُہٕنٛدِ خٲطرٕ پاکیز تہٕ رُت طٔریٖقہٕ پَنُن اِخلاق بَچاونُک تہٕ اَمیُک تھٲیِو خیال فایلَم تَجِدُ فِیہا احدا وَن اگر تُہۍ تَتہِ وٕچھِو نہٕ کٕہٕنۍ تُہۍ گٔژھِو گَرٕ آواز دِژوٕ اِجاز مۄنٛگو مگر اَتہِ چھُنہٕ کٕہٕنۍ اورٕ چھُ فَلا تَتہِ کھُلوہا بَس تَتھ صوٗرتَس منٛز مہ ٲسۍ مےٚ مۄنٛگ نہٕ اَتہِ چھُنہٕ کٕہٕنۍ وَلہٕ بہٕ آسہٕ توتہِ فَلا تَتہِ کھُلوہا پَتہٕ مہ ٲسِو داخل گژھان توتہِ کِہیٖنۍ ہَتا یوٗتاہ لُکُم یوٚتنَس تانۍ تۄہہِ آسہِ یِوان اِجازت دِنہٕ اور اَژنُک مثلاً أمِس یہِ چھُ پُزِشَن یِتھ پٲٹھۍ زِ بہٕ گژھٕ کُنہِ گَرَس منٛز کٲنٛسہِ دوستَس سۭتۍ رِشتہٕ دارَس سۭتۍ گژھُن اَمہِ پَتہٕ چھُس بہٕ آواز دِوان یا بُلاوان آز بٮ۪ل کَران یا باقٕے موبایل فونَس پٮ۪ٹھ اِنفارمیشَن اورٕ آو نہٕ شیٚچھ اورٕ آو نہٕ رٮ۪سپانٕس تَمہِ مُلک مےٚ تُران چھُ اَتہِ چھُنہٕ کٕہٕنۍ تہٕ تیٚلہِ چھُنہٕ دٲخل گژھُن کیٚنٛہہ یوٚتَس تامَتھ اِجازت میلہِ تۄہہِ سُہ کیٛاہ مطلب گوٚو اگر مےٚ یُس گَرُک مٲلِک چھُ سُہ وَنہِ مےٚ اَچھا ژٕ ووت کھَس اورٕ کیٚنٛہہ نہٕ حظ چھُنہٕ فِکِر تُہۍ أژِو کَمرَس منٛز تُہۍ پیٲرِو ییٚکیٛاہ مےٚ حظ لَگَن 10 مِنَٹ گوٚو مےٚ دیُت نہ تٔمۍ اِجازت یا اگر تُہۍ مےٚ بغٲر اگر حظ بہٕ آسَن تَتہِ تُہۍ بیٖزیو ڈرٛایِنٛگ روٗمَس منٛز بیٖزیو اَلگ کُن مےٚ ما لیکھ ژیرٕ گوٚو اِجازت آو دِنہٕ داخل کَرُن تَتھ صوٗرتَس منٛز تہِ یعنی قۄران شریٖف چھُ اِسلام چھُ پٔرفیٚکٹ فیتھ زِندگی ہِنٛدٮ۪ن تَمام مَرحَلَن لۄکٹٮ۪ن لۄکٹٮ۪ن معاملَن منٛز رہنُمٲیی کَران تہٕ بین الاقوٲمی سطحَس پٮ۪ٹھ تہِ قوانیٖن مُنضبط کَران وَز کیٖلہٕ لَکُم مُرچِو وۄنۍ پَتہٕ وَن سۭتۍ وَنُن وۄنۍ اگر تۄہہِ یہِ وَنہٕ أنٛدرِ یِوان نہ واپَس نیٖرِو فرجِو واپَس ٲسِو نیران اَتھ گژھِ نہٕ ہَتَکھ کَرُن کیٚنٛہہ تہِ کُنہِ ساتہٕ یی تۄہہِ تُہۍ مٔنٛگِو اِجازت مےٚ چھِ حظ مےٚ حظ اوس اورٕ اَژُن مےٚ چھِ حظ اگر اورٕ آو وَننہٕ نہ کِہیٖنۍ چھُنہٕ اَژُن اَتھ گژھِ نہٕ ہَتَکھ گژھُن مُشکِل گژھُن یہِ سَمجھُن رِیَلِسٹِک بَنُن حقیٖقت پَسنٛد مُمکِن چھُ کیٚنٛہہ واقع دٔلیٖل آسہِ أنٛدرٕ یا تہٕ چھُ صاحبِ خانہٕ آوُر یا تہٕ چھُ یہِ باتھ روٗمَس منٛز سرٛان آسہِ کَران یا مُمکِن یِم گَرِکۍ بٲژ آسَن پانہٕ ؤنۍ آسہِ کیٚنٛہہ مجلِس آسہِ مہمان آسَن ییٚتہِ نَس نہٕ بیٛاکھ ہیٚکہِ گژھِ دٲخل گژھُن یا مُمکِن چھُ کیٚنٛہہ آسہِ پَنُن اِختِلاف راے یَتھ منٛز تِم کَتھ آسَن کَران یا یِتھَے پٲٹھۍ ہٮ۪کَن 101 پاسِبِلِٹی چھِ ٲسِتھ اِسلیے اگر تَمہِ ساتہٕ وَنُن کہِ تُہۍ مہ تُہۍ فرجیو کہِ واپَس نیٖرِو اِرجیو واپَس نہٕ فرجیو تَمہِ ساتہٕ ٲسِو واپَس نیران ہَتَکھ گژھِ نہٕ گژھُن کیٚنٛہہ تہِ بٔلکہِ یہِ چھُ ہُہ اَزکَل لُکُم یہِ چھُ تُہٕنٛدِ خٲطرٕ پاکیزٕ طٔریٖقہٕ اَتھ مُشکِل گژھُن تہٕ یہِ خِلافہِ توقع مَسکُن سَمجھُن نہ کیٚنٛہہ وَجہ آسہِ ییٚمہِ مُطٲبِق اِجازت میوٗل نہٕ یِتھَے پٲٹھۍ چھُ اَمیُک مطلب گوٚو بیل کَرو أسۍ دۄیہِ لَٹہِ کٔر بیل ترٛیٚیہِ لَٹہِ حُکُم چھِ ترٛیٚیہِ لَٹہِ سَلام کٔر تِمَن چوٗنٛکہِ تَمہِ وقتہٕ ما ٲسۍ مکانَس منٛز کَنکرٛیٖٹ گیٹَر پٮ۪ٹھ ٲسۍ گیٹ پَتہٕ أنٛدرٕ کِنۍ ٲسۍ دیودارٕکۍ تہٕ یا باقٕے سِٹیٖلٕکۍ دَروازٕ ٲسۍ آسان کیٚنٛہہ سُہ پَردٕ اوس آسان پٮ۪ٹھ ترٛٲوِتھ اَمہِ پَتہٕ ٲس یُس زَن نٮ۪برٕ یی ہیٚکو سَلام کَر اَسَلامُ علیکُم تَمہِ مطلب گوٚو بہٕ ٲسٕس سَلام کَران مےٚ چھا اِجازت اَنٛدَر اَژنُک ترٛیٚیہِ لَٹہِ چھُ حُکُم سَلام کَرُن اگر ترٛیٚیہِ لَٹہِ سَلام کٔر کٲنٛسہِ جواب آو ؤلِو تہٕ گوٚو ٹھیٖک اگر نہٕ تَمہِ مطلب گوٚو یا تہٕ چھِنہٕ یِم اَتہِ کِہیٖنۍ نَتہٕ چھِنہٕ تِم یَژھان میون وٕنۍکٮ۪س اَنٛدَر داخل گژھُن اَمہِ پَتہٕ نٮ۪بَر نیرُن یِتھَے پٲٹھۍ چھُ آز کانٛہہ چھُ کُنہِ ساتہٕ آواز دِوان بٮ۪ل اورٕ کوٚر نہٕ رٮ۪سپونٛڈٕے اَتھ چھُنہٕ ہَتَے گژھُن تَمہِ مطلب گوٚو یِم چھِنہٕ یَژھان وٕنۍکٮ۪س منٛز سَمکھُن یِمَن چھِ تِژھ یِژھ طرٲری مصروٗفیت ییٚتہِ نَس میون اورٕ اَژُن مُنٲسِب چھُنہٕ یِہِنٛدِ دستوٗر مُطابِق یا یِتھَے پٲٹھۍ چھِ کُنہِ ساتہٕ ٹیلی فون کَران واریاہَن چھُ ہَتَے گژھان مےٚ حظ کوٚر یہِ ٹیلی فون تُلِو أمۍ نہٕ تُلٕنۍ اَتھ تہِ کیٛاہ پَتہ چھِ ییٚلہِ ٹیلی فون اَکھ رِنٛگ گٔے زٕ رِنٛگ گٔے ژور رِنٛگ گٔے اَمہِ پَتہٕ اگر نہٕ کٲنٛسہِ رٮ۪سپونٛڈ کوٚر دٔیمہِ لَٹہِ کٔرِو اگر تَمہِ پَتہٕ تَمہِ مطلب گوٚو یہِ سُہ چھُ کیٚنٛہہ تِژھِس مصروٗفیتَس منٛز کہِ سُہ چھُنہٕ یَژھان وٕنۍکٮ۪س سۭتۍ کَتھ کَرٕنۍ اَتھ مُشکِل گژھُن لَڑٲے کَرٕنۍ ہَتَکھ گژھُن پَتہٕ پَنُن جَگڑٕ کَرٕنۍ تہٕ یہِ تہِ چھُنہٕ مُنٲسِب کیٚنٛہہ تہِ قۄران شریٖف یِم چیٖز تامَتھ ہیٚچھناوان وَللہ بِما تامُن علیٖم بیٚیہِ چھِ اللہ تعالیٰ زانان یہِ کیٛاہ سا تُہۍ کَران چھِو لَسہِ علیکُم جِناہُن مگر سۭتۍ یِوان وَننہٕ کانٛہہ حرض چھُنہٕ تَمہِ تۄہہِ پٮ۪ٹھ اَن تَد کھُلوٗ بہٕ یوٚتَن گَرِ مَسکُن اگر تُہۍ تِمَن گَرَن منٛز دٲخل گٔژھِو یِمَن منٛز نہٕ روزان اَسہِ کٕہٕنۍ
فيها ما تعلق مگر تُہُنٛد سامان آسہِ تَتہِ مطلب یِم گٔے تِم جایہِ یِم پَبلِک پٕلیسِز چھِ کٲنٛسہِ چھُ دُکان کُنہِ مکانَس منٛز چھِ ہیٚرِ بۄن شاپِنٛگ کَمپٕلیکٕس دُکان چھُ یا گُدام چھُ یا کانٛہہ سَراے چھِ یا کانٛہہ ہوٹَل چھِ یہِ چھِنہ پَبلِک پٕلیس ییٚتہِ نہٕ روزان چھُ فیملی لایف چھَنہٕ بٔلکہِ چھِ پَبلِک پرٛایویٹ چھِنہٕ پَبلِک لایف چھِ تِمَن جایَن منٛز داخل گژھُن ییٚتہِ تُہُنٛد سامان آسہِ یا ہیوٚن کٕنُک آسہِ کانٛہہ صوٗرت أزکہِ حِساب کانٛہہ شاپِنٛگ مال چھُ یا اَمہِ قٕسمُک ہوٹَل سَراے چھِ یا گُدام بغٲر تہِ تَتہِ تَتھ چھُنہٕ حرٕج دخل تِکیٛازِ وَللہ یہِ عالم اللہ تعالیٰ زانان ما تُب دوٗنا تِتہِ یہِ کینٛہہ ساتہٕ تُہۍ ظٲہِر کَران چھِو وَ ما تَک تُمو بیٚیہِ تِتہِ زانان کینٛہہ ساتہٕ تُہۍ چھُپاوان چھُو اَمہِ پَتہٕ چھُ اَکھ گوٚو یہِ چھُ اِخلٲقی قدرٕ حَدَس منٛز رَٹُن گَرَن منٛز نہٕ بیٚیہِ جایہِ دٲخل گژھُن ہنٛگ تہٕ منٛگ شَہرَن منٛز چھُ اَسہِ رٮ۪واج یِتھَے پٲٹھۍ ڈرٛایِنٛگ روٗم منٛز اوٚپُن یۄس تہِ وۄپَر تہِ دوس تہِ اَجنبی تہِ وَتہِ پَکوُن تہِ ہَمساے تہِ ساتہٕ چھُ ڈرٛایِنٛگ روٗمَن بَرابَر کَران گٲمی علاقَن منٛز چھُ بَدَل رٮ۪واج تَتہِ چھُ وٕچھمُت اَسہِ سُہ تہِ أتھۍ پٲٹھۍ بے شرمی پٮ۪ٹھٕے یِم اَپنی غٲر اِخرٲج سُنٛد اِسلام علاوٕ چھُنہٕ کَران ژاکَن مُترووُن دَروازٕ ہَمساے آو کانٛہہ اَسَلامُ علیکُم چھُ سیوٚدُے گژھان وۄنۍ ہَسا ووتمُت دانَس تَل ووتمُت کِچنَس منٛز مےٚ چھِ حظ اِجازت اہن اِجازت کَتھ چھُکھ ژٕ منٛگان ژٕ یوٚتنَس ووتُکھ بٲژَن زَنانَن شُرٮ۪ن منٛز ووتُکھ وۄنۍ چھُکھ وَنان مےٚ چھِ حظ اِجازت یُتھ طٔریٖقہٕ اَکھ اَحمد صلی اللہ علیہ وسلم کوٚر اَتھ تہِ منع یُتھُے واقع سَپٕدۍ تِمَن تِمو فون یہِ کُس اِجازت چھُکھ ژٕ منٛگان یُس زَن ژٕ برونٛٹھ کُن گوٚژھُکھ گۄکھ وٲتِتھ تہٕ اَمہِ پَتہٕ چھُ یہِ گوٚو اَکھ حد اَکھ طٔریٖقہٕ تاکہِ آزادانہٕ میل جول سَپدِنہٕ میل فِمیل رِلیشَنٕز گژھن اٮ۪سٹیبلِش اِبتِدٲسٕے منٛز گژھِ اَتھ گژھُن سَدِ باب تہٕ دوٚیِم چیٖز گوٚو پَتہٕ کُل اے نبی صلی اللہ علیہ وسلم فرمٲیِو تُہۍ لِل مومِنِن مومِن مَردَن یا گُزوٗمِن اَفسار ہِم کہِ تِم آسَن پنٛنہِ أچھ پَستَوان تَمیُک مطلب گوٚو نہٕ مومِن گوٚژھ یُس یَژھان پَکان ٲسۍ بۄن کُن نظرٕ کٔرِتھ پَتہٕ دَب لٔگۍتَن ٹھوکُر لٔگۍتَن ڈُلہٕ گٔژھۍتَن دۄبَس پھٔٹۍتَن تہِ چھُنہٕ مطلب مطلب چھُ شرمہٕ حیا مُطابِق لوَر یور گیز یَتھ اِنٛگلِشَس منٛز وَنان چھِ اوم بِلیٖوٲرٕس لوَر یور گیز اینٛڈ پَتہٕ وَ یافُز فروج ہُم گاڈ یُوَر ماڈیسٹی پَنٕنِس عزت نام مُسَس شرمگاہَن کٔرِو حِفاظت یعنی تِژھ حرکَتھٕے مہ کٔرِو تہِ آغاز گژھان چشمو سۭتی آغاز کَتہِ پٮ۪ٹھ گژھِ دۄن اِنسانَن میل جول کَتہِ پٮ۪ٹھ گژھان شروٗع سُہ مہ گژھِ یَپٲرۍ سُہ گژھِ یَپٲری ییٚلہِ گۄڈٕ چشمَن ہُنٛد ٹَکراو گوٚو یہِ گوٚو گۄڈٕ اَمہِ پَتہٕ گوٚو مُسکراہٹ اورٕ یور تَمہِ پَتہٕ گوٚو اَتھ مِلاوُن یا تَتہِ اَصٕل پٲٹھۍ میٖٹھ چھِ کَتھٕ کَرنہِ گوٚو آغاز چھِ چشمو پٮ۪ٹھَے گژھان ہر کُنہِ چیٖزُک تَمِچ کوٚر اَسہِ یہِ یَتھ وَنان چھِ ٹُو نِپ دَ اِوِل اِن دَ بَڈ بُرٲے ہُنٛد سَدبا گۄڈنِکسٕے مَرحلَس پٮ۪ٹھ کَرُن کُل اے رسول صلی اللہ علیہ وسلم تُہۍ فرمٲیِو لِل مومِنَن یِمَن مومِنَن پَنٕنٮ۪ن مومِنَن یا گُزوٗمِن اَفسار یِم کہِ تِم آسَن پَنٕنۍ نظرٕ پَستَوان یعنی زَن نظر گژھن نہٕ مومِن مَردَس آسنہِ آوارٕ کینٛہہ تہِ یُس وَتہِ پَکان چھُ محرم چھُ یا غیر محرم چھُ پَنٕنۍ چھِ یا بیٛاکھ چھِ لۄکٕٹ چھِ یا بٔڑ چھِ اَمہِ پَتہٕ آسہِ سانہِ چشمہٕ وٕڑان ہر کٲنٛسہِ وٕچھان ہر کُنہِ حُسنُک تہٕ بَناو سِنگارُک نظارٕ کَران تِم ٲسِن بے پَردَے مگر مومِنَس پَنُن پَردٕ تھاوُن بے پَردٕگی ہُنٛد گۄناہ چھُ تٔمِس یُس بے پَردٕ کَرٕنۍ تہٕ ییٚمہِ سٕنٛدِ خٲطرٕ چھُنہٕ کانٛہہ جواز کہِ چوٗنٛکہِ اَتہِ چھِ سٲری یِتھَے پٲٹھۍ آسان وۄڑَن نَنے تہٕ سیٖنہٕ یَلَے تہٕ ہاف سِلیٖو یا سِلیٖولٮ۪س لٲگِتھ تہٕ اِسلیے مُسلمان صٲب مومِنَس چھُ تٔمِس پَنُن گیس لوٚوُر کَرُن اَتٮ۪س گژھِ خیال کَرُن دٔیمِس آیتَس منٛز پَتہٕ مومِن خواتیٖنَن تُہۍ تہِ ٲسِو نظرِ بنٛد تھاوان گۄڈنٮ۪تھ کٔمِس حُکُم گۄڈنٮ۪تھ مَردَن حُکُم کُل اے نبی صلی اللہ علیہ وسلم فرمٲیِو لِل مومِنِن ایمان والٮ۪ن یا گُزوٗمِن اَفسار ہِم تِم آسَن پَنٕنہِ نظرِ پَس تھاوان یعنی تِم آسَن آوارٕ گَرٕد نظر ہر کٲنٛسہِ یُس پَکان چھُ خاتوٗن چھُ زَنان چھُ لۄکُٹ چھُ بٔڑ چھُ حسیٖن چھُ جمیٖل چھِ اُریان چھا نیٖمُرَن یا پَردٕ پوش چھُ سارنٕے ٲسِو تُہۍ نظر تُلان تہٕ مَزٕ تُلان نظرٕ چھِ پَس تھاوان وَ یافٕظ فروٗز بیٚیہِ کٔرِو پَنٕنۍ شرمگاہنٕچ حِفاظت یعنی گاڈ یور ماڈیسٹی پَنٕنۍ عزت نامَس ٲس تِژھ حرکَت تیُتھ سوٗچ وُچھ مےٚ تیُتھ خیالٕے مٲنِو أچھَن ہِنٛدِ وٕچھنہٕ پٮ۪ٹھَے باقٕے یُتھ نہٕ تُہُنٛد جذبات اُبرَن مُشتعل صٲبَن ییٚمیُک نٔتیٖجہٕ ٲخرَس پٮ۪ٹھ کٔرِو ٲخری مَرحلہٕ گوٚو بدکٲری ٲخر گوٚو دۄن أکِس میل فیٖمیل رِلیشَن سٮ۪کٕس رِلیشَن اٮ۪سٹیبلِش کٔرِتھ تَمیُک تھٲیِو سَدِ باب تَتھ پٮ۪ٹھ مہ دِیِو نوبَتھٕے واتان ذالِکُم اَزکا لیکھُم یِہوٚے چھُ تُہٕنٛدِ خٲطرٕ پاکیز طٔریٖقہٕ ییٚمہِ ساتہٕ تُہۍ نظرٕ پَنٕنہِ پاک تھٲیِو نظرٕ تھٲیِو بۄن کُنُے
اِنَّ اللّٰهَ خَبِيرٌ، تِکیٛازِ اللہ تعالیٰ چھُ باخبر بِما یَصنَعُونَ، یہِ کینٛژاہ یِم کَران چھِ، یعنی کینٛژاہ ہر کانٛہہ چھِ مَرد خاتوٗن یہِ کَران چھِ وٕچھان چھِ، تہٕ اللہ تعالیٰ سُہ چھُ معلوٗم، سُہ چھُ بَنیومُت باخبر. تہٕ اَمہِ پَتہٕ ہیوٚکُم وَقُل لِل مُؤمِنات، اے نبی صلی اللہ علیہ وسلم، یِتھَے پٲٹھۍ فرمٲیِو تُہۍ مومِن خواتیٖنَن تہِ، یَغضوٗا مِن اَبصارِہِم، کہِ تِم تہِ آسَن پنٛنہِ چشمہٕ بۄن تھاوان، یعنی تِمَن چشمہٕ بۄن تھاونہِ. یہِ چھُنہ مَردَس وٕچھُن ژٕ مہ وٕچھ کٲنٛسہِ زَنانہِ کُن، زَنان چھُ اِجازت تٔمِس یہِ خۄش کٔر تہِ کَرِ، اگر زَنان آسہِ پَردَس منٛز تہِ تٔمِس چھُ پَردٕ تہِ بُتھ چھُ پَردٕ، تَتھ مطلب گوٚو ژٕ دَپہِ مےٚ چھِ پَردٕ تہٕ پَرواے مےٚ وٕچھ نہٕ کَوَل، بہٕ وٕچھَکھ سٲری، سُہ آسہِ مَردَن وٕچھان تیُتھ، سُہ چھُ گۄنہ. اَتھ مُتعلِق مشہوٗر حدیٖث حضرت صلی اللہ علیہ وسلم کُس چیٖز تھوٚو نہٕ یُس نہٕ تِمو واضح کوٚر. اَکہِ پھِرِ چھِ حضرت اُمہِ سلما، حضرت صلی اللہ علیہ وسلم اَکھ زاوجہِ محترما اُمہِ سلما، بیٚیہِ چھِ بیٛاکھ وٕنہِ پیٚیہِ مےٚ یاد تِہُنٛد، شاید زینب چھا یا بیٛاکھ زِم آسہٕ بِہِتھ احمد صلی اللہ علیہ وسلم نِش. اَمہِ پَتہٕ آو اورٕ اَکھ صحابی عبداللہ اِبنہِ اُمہِ مختوٗم، سُہ اوس آما انداز کَتھ، سُہ اوس آما نا بیٖنا گاش اوس یا اوسُن کیٚنٛہہ، نَتہٕ اوس سٮ۪ٹھاہ کَم بیٖنایی. تہٕ یِم چھِ توتہِ یِم آسہٕ یِتھَے پٲٹھۍ بِہِتھ خواتیٖن گَرَس منٛز ہٮ۪کَن بِہِتھ، چاہے گۄڈٕ پَلو ٲسِن بۄن تہِ ووتُن، پَرواے چھُنہٕ کیٚنٛہہ، تِکیٛازِ خانٛدار چھُ، بیٚیہِ چھُنہٕ، بیٚیہِ چھِ پانہٕ ؤنۍ یِم بِہِتھ، اَتھ منٛز اَتھ چھُ اِسلامَن اِجازت، اِخلاقَن تہِ اِجازت، یِم چھِ یِتھَے پٲٹھۍ یِتھ منٛز آسہِ بِہِتھ تِتھَے پٲٹھۍ. احمد صلی اللہ علیہ وسلم گوٚو بَڑٕ مَسلہٕ، تِمو فرمٲو یِمَن تُہۍ کِتھ منٛز چھُو ییٚتہِ یَتھ حالتَس منٛز، تِمو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھُ آما، یہِ چھُ نابیٖنا. فرمووُکھ اَدٕ یہِ چھُ نابیٖنا، تُہۍ چھُو نہٕ نابیٖنا کیٚنٛہہ تہِ، تۄہہِ چھُو نہٕ، تُہۍ چھُو نہٕ أچھَن چھُو نہٕ تۄہہِ گاش، تۄہہِ گاش چھُ أمِس چھُنہٕ، تۄہہِ چھُو نہٕ، یعنی تَرِ تُہۍ پَنٕنۍ فِکر سوالُک جواب. یعنی یہِ چھُنہٕ مومِن آسہِ کانٛہہ پَردٕ کوٚر تٔمِس آسہِ بٕرکہٕ یا پَردٕ بٕتھِ آسہِ بنٛد، اَمہِ پَتہٕ تِمَن لوگُت تٔمِس وٕچھان کِہیٖنۍ، سۄ چھِ أتھۍ سُہ یَپٲرۍ تٔمِس خۄش کَران مَردَن کُن، کانٛہہ جوان، کانٛہہ چھُ یِتھ پٲٹھۍ، کانٛہہ چھُ اَکہِ طٔریٖقہٕ، کانٛہہ چھُ نَژان، کانٛہہ چھُ پھیران، یُس یہِ تُلہِ تِہنٛدِ حُسنُک نظارٕ، أمِس گژھِ دِلٕچ دَڑکَن پٲدٕ، کٲنٛسہِ کُن مٲیِل گژھُن چھُ نہ. وَقُل لِل مُؤمِنات، اے نبی صلی اللہ علیہ وسلم، یِتھَے پٲٹھۍ فرمٲیِو تُہۍ مومِن خواتیٖنَن کُن تہِ، یَک زُ نہٕ مِن اَبصارِہِ نہٕ، کہِ تِم تہِ آسَن خواتیٖن پَنٕنۍ نظرٕ پَس تھاوان، آوارٕ نظرَن کیٚنٛہہ، وَ یَحفَظ نہٕ فروٗجَہُن نہٕ، بیٚیہِ آسَن پنٛنٮ۪ن عزت ناموٗسَس، شرمگاہَن یعنی عزت ناموٗسَس آسَن حِفاظت کَران، تحفظ کَران بدکٲری بد کِردٲری نِش یا اَمہِ قٕسمُک یُس زَن تَتھ کُن پَکنایہِ، تٔمِس چھِ آسان پَنُن پَنُن محفوٗظ تھاوان. بیٚیہِ تَتھ سۭتی خواتیٖنَن چھُنہ ایڈِشنَل چیٖز، یہِ حُکُم اوس مَردَن تہِ، نظرِ پَس تھاوُن، حِفاظت کَرُن پَنٕنِس عزتَس تہٕ شرمگاہَن حِفاظت کَرُن چھُ مَردَن تہٕ خواتیٖنَن برابر، مگر خواتیٖنَن چھُ مٔزیٖد، تِکیٛازِ اللہ تعالیٰ چھُنہ خواتیٖنَن دیُتمُتُے حُسُن تہٕ جمال، یہِ چھُنہٕ کانٛہہ تِژھ، یہِ چھُ خۄداے سٕنٛز نعمت، یہِ اِنسان بَنووُکھ أمۍ، یہِ چھُ اللہ تعالیٰ بَنومُت. اگر خواتیٖنَن حُسُن دیُت، جمال دیُت، یہِ چھُ اللہ تعالیٰ سٕنٛز نعمت، اَتھ تہِ چھِ قدٕر کَرٕنۍ، اَتھ تہِ چھِ رٲچھ کَرٕنۍ، اَتھ تہِ چھِ حفاظت کَرٕنۍ، یہِ چھُنہٕ تیُتھ تَمہِ آو وَننہٕ. وحفظ تِم کٔرِنۍ پَنٕنۍ شرمگاہَن تہٕ عزت ناموٗسٕچ حِفاظت، بٔلکہِ سۭتۍ وَلا یُب دیٖنہ زیٖنت ہُن نہ، پَنٕنۍ زیٖنت مہ کٔرِنۍ تِم ظٲہِر، اِلا مہ ظاہر، کٲنٛسہِ پٮ۪ٹھ مہ کٔرِنۍ زیٖنت، مطلب گوٚو زَنان چھُ حق، زَنانہِ ہِنٛدِس فِطرَتَس منٛز چھُ بَناو سِنٛگار کَرُن، زیورات لاگٕنۍ، زَرَک بَرَک لِباس لاگُن، یا ریٖشمی لِباس لاگُن، نرم نازُک لِباس لاگُن، یا ییٚتہِ زَن أزکِس لینٛگویج منٛز چھِ میک اَپ کَرُن، اِسلام چھُنہٕ اَتھ تہِ خِلاف، یہِ چھُ تِکیٛازِ چھُ یۄس فِطری چیٖزَس فِطری عملَس کِتھ مہ کَرِ قرآن یا اِسلام اَپوز، یہِ چھُ دیٖنہِ فِطرت، یہِ چھُ تَمی خالق اللہ تعالیٰ ہَن اَسہِ حُکُم دِتمٕتۍ، یِم اِنسان بَنومُت تٔمِس چھِنہ پَتہ أمِس کیٛاہ فِطری اُمنٛگ، اِسلیے قرآن شریٖف چھُنہٕ قرآن احمد صلی اللہ علیہ وسلم ٲسۍ اَکہِ پٮ۪ٹھ تشریٖف تھٲوِتھ، تہٕ اَمہِ پَتہٕ ٲسۍ صحابہ تہِ، اَمہِ پَتہٕ تُلُکھ أسۍ دٔسِس اَتھَس منٛز، دٔچھِن دٔسِل مُبارکَس منٛز سۄن سُنٛد اَکھ رَس، سۄن پیوٚن سۄن اوس، دٔیمِس تہٕ اَتھَس کٮ۪تھ تُلُکھ ریٖشمہِ لِباس اَکھ چھَل ریٖشمہِ، اَمہِ پَتہٕ ژھوٚنُکھ اے میٛانیو اُمَت غور، یِم زٕ چیٖز چھِ میٛانٮ۪ن مومِن مَردَن پٮ۪ٹھ قیامتَس نہٕ حرام، تہٕ مگر خواتیٖنَن پٮ۪ٹھ چھِ دۄشوَے حلال، تِمَن چھُ سۄن تہِ لاگُن، تِمَن چھُ پَنُن پَن سَجاوُن، جَرُن تہِ پَنُن پَن لِباس، ریٖشمہِ نرم نازُک رُت لِباس، تہٕ بَناو سِنٛگار کَرُن، مگر بَناو سِنٛگار مطلب گوٚو تِمَن چھِ نُمایِش پنٛنہِ حُسنٕچ کَرٕنۍ، بَناو سِنٛگار چھُ کَمہِ خٲطرٕ، پنٛنِس خانٛدار سٕنٛدِ خٲطرٕ کَرُن، پَنٕنۍ یِم زَن گَرَس منٛز سِنٛگار کَرُن، پَنٕنۍ بٲژَن سۭتۍ ٹھیٖک اَصٕل خوشگوار ماحول بَناونہٕ خٲطرٕ، آز چھِ رِوٲرٕس، آز چھِ أسۍ بَناو سِنٛگار کَران، ییٚلہِ خواتیٖن تہِ آسان یہِ پرٛوگرام وٕچھان،
بہٕ نہ حظ سِنگرس تَمہِ ساتہٕ ییٚمہِ ساتہٕ کُنہِ جایہِ گژھُن آسہِ، چاہے بازر آسہِ گژھُن شاپِنگ مالَس منٛز کانٛہہ چیٖز کھٮ۪نہٕ خٲطرٕ، یا نٮ۪بر آسہِ کُنہِ جایہِ دعوتَس گژھُن سالَس، ییٚتٮ۪ن تَمام مَرٕد تہِ آسان زَنان تہِ آسان، تَمہِ ساتہٕ لَگان ٲٹھ ٲٹھ گَنٹہٕ سَجاونَس پَنُن پان، تہٕ بہٕ گژھٕ ساروی منٛز گژھٕ بٕے ذہر اَصٕل آسٕنۍ، اَتھَن تہِ نَمَن تہِ تہٕ یہِ حظ گُمبَن تہِ ساروی چیٖزَن تہِ، گوٚو ٹھیٖک. کیٛاہ چھِ کَران گَرَس منٛز چھِ آسان، تَمہِ ساتہٕ گوٚو نہٕ تَمہِ ساتہٕ کِہیٖنۍ، تَمہِ ساتہٕ سیوٚد یہِ بَناو سِنٛگَر گوٚژھ آسُن پَنٕنٮ۪ن خٲطرٕ. یِتھَے پٲٹھۍ چھِ یِم واقعت أسۍ وٕچھان پنٛنیو چشمہٕ، کانٛہہ خاص سانے کورِ چھِ سانہِ بیٚنہِ، تِم چھِ سٲنۍ اولاد، سانہِ کورِ سانہِ بیٚنہِ تہِ وَتہِ آسان پَکان، آسان ڈُپٹہٕ یَلَے ترٲوِتھ یِتھَے پٲٹھۍ، آسان ۂٹِس منٛز یا پھٲسۍ آہِش ترٲوِتھ ڈُپٹہٕ یِتھَے پٲٹھۍ، اَمہِ پَتہٕ پَکان اَدٕ آسان گِنٛدان. أتھۍ منٛز اَنان اورٕ أمۍ سٕے پٮ۪تھ پَتہٕ وَتہٕ، یَتھ چھُ اورٕ اَنکَل پَکان چیٚچہِ لال آو اَمہِ ساتہٕ ڈُپٹہٕ ڈُپٹہٕ تھٲو یِتھ پٲٹھۍ، ییٚتہِ چھُ اورٕ بٲجانٕے پَتہٕ یہِ ؤنِو پَتہٕ کیٚنٛہہ بٲجانَس ہی اوس اِجازت اگر ڈُپٹہٕ وَسہِ ییٚتہِ کَلہٕ پٮ۪ٹھ، بٲجانَس یا مام ٹٔٹِس یا مام لالَس تھی اوس اِجازت اگر کیٚنٛہہ اَتھ منٛز نہ پَردَس منٛز کیٚنٛہہ کٔمی بیشی تہِ گژھِ ہا تَتھ اوس. مگر اَتہِ کیٛاہ چھِ مام ٹوٹھا یا بٲجانہ یا بٲے ٹوٹھ یا برٛدَر جی آو، اَمہِ ساتہٕ چھُ پَنُن پان چھُپان، ییٚمہِ ساتہٕ سُہ اُکنُے درٛاو تہٕ پَتہٕ بیٚیہِ تہِ. یہِ چھُ تَتھ رِوٲرٕس، یہِ رِوٲرٕس گیرَس منٛز أسۍ پَکان. قۄران شریٖف چھُ اَتھ تردیٖد کَران، اَسہِ وَنان زِ کُل ییٚلہِ موٗمِنات اے نبی صلی اللہ علیہ وسلم، موٗمِن خواتیٖن فرمٲے تہٕ یَکھ زُ نَن اَفسارے نہٕ، تِم آسَن پنٛنہِ نظرٕ پَس تھاوان، وَ یا فضنہٕ فروجو نہ پَنٕنۍ شرمگاہَن تہٕ عزت ناموٗ سُہ چھِ آسان حِفاظت کَران، وَلا یُب دیٖنہٕ زیٖنت ہُن نہ بیٚیہِ آسَن نہٕ پَنٕنۍ زیٖنتُک بَناو سِنٛگارُک اِظہار کَران، نٔنۍ رَوان یہِ لَما زہرا مِنا سِوا، یہِ تَمہِ منٛز ظٲہِر گژھِ پانَے. اَتھ مُتعلِق زہرا مِنہا کیٛاہ گوٚو، کیٚنٛہہ چھِ وَنان اَمہِ مطلب گوٚو بُتھ یا أچھ یَلہٕ تھاونہِ یا اَتھٕ، یِم چھِ روزٲنی ظٲہِر. کیٚنٛہہ چھِ وَنان نہ یِمَن پٮ۪ٹھ تہِ چھِ پَردٕ، مگر اَصلی مطلب چھُ اگر خاتوٗن پوٗرٕ پَردٕ تہِ کَرِ، چاہے تٔمِس آسہِ عبایا تہِ باقٕے ژادَر تہِ آسہِ کیٚنٛہہ آسہِ، مگر تَمہِ پَتہٕ چھِ خاتوٗنہِ تِژھ باڈی سٕٹرٛکچَر ییٚمہِ ساتہٕ توتہِ چھُ أکِس مَردَس خٲطرٕ أمِس منٛز اَکھ اٮ۪ٹرٛیکشَن کہِ سُہ چھُ تَمہِ پَتہٕ ظٲہِر گژھان سُہ ییٚمِس کُن أکِس اِنسان سُنٛد آوارٕغرٕض اِنسان آسہِ نظرٕ اورٕ ڈَلُن تٔمۍ سُنٛد تَوجوٗ گژھِ أمِس کُن مرکوٗز، سُہ گوٚو علامہ زہرا مِنہا. وَلہٕ یَتریٖب نہ بہٕ خوٗمرِ ہِنٛد نہ اللہ جِیو بِہنا، بیٚیہِ تٔتھۍ سۭتۍ پَزِ تِمَن یُس زَن تِمَن وۄڈٕ پَلو، وۄڈٕ پَلو گوٚو ڈُپٹہٕ یا سٕکاف آسہِ، ڈُپٹہٕ سٕکاف یا دٔج چھِ یا کانٛہہ چیٖز زَن کَلَس پٮ۪ٹھ، سُہ پَزٮ۪کھ تِتھ پٲٹھۍ لَٹکاوُن پنٛنٮ۪ن سیٖنَن پٮ۪ٹھ تہِ، تاکہِ گَردَن تہِ روزِ بنٛد، سیٖن تہِ روزِ محفوٗظ، تہٕ یہِ چھِ تاکہِ مطلب پَردُک اہتمام سَپدِ، تہٕ یِم زَن گۄنہٕچ وَتہٕ اَتِچ پٮ۪ٹھ شروٗع گژھان چھِ تِم گژھن بنٛد. کٲنٛسہِ یُس زَن ہنٛگ تہٕ منٛگ کانٛہہ وٕچھِ دٔچھُن کھوٚر، ییٚمہِ سۭتۍ تٔمۍ سُنٛد تَوجوٗ یا تٔمۍ سٕنٛدۍ جذبات بَڑکَن، تٔمِس گژھِ سُہ گژھِ غلطی خطرَس پٮ۪ٹھ احماد ہیوٗ شیطان ترٛےٚ تٔمِس وَسوَس، تَمہِ نِش سَدِ باب کَرنہٕ خٲطرٕ چھُ کہِ وَل یَدرِب نہٕ بہِ خُمرِن علا جوٗبِن، کہِ پَتہٕ بیٚیہِ آسَن تِم کٔرِو تِمَن حُکُم، تِم آسَن پَنُن وۄڈٕ پَلو یا ڈُپٹو یا سٲڑۍ یا کیٛاہ آسہِ سُہ آسَن ترٛاوان لَٹکاوان پَنٕنٮ۪ن سیٖنَن پٮ۪ٹھ تہِ. وَلا یُب دیٖنہٕ زیٖنت ہُن نہٕ بیٚیہِ آسَن نہٕ پَنُن بَناو سِنٛگَر زیٖنت ظٲہِر کَران کٲنٛسہِ پٮ۪ٹھ، اِلا لِبُلَے تِہِنۍ نہٕ سِواے پَنٕنۍ خانٛدارَن، تِکیٛازِ تِمَن پٮ۪ٹھ چھُ حق، زَنان تہٕ خانٛدارَس چھُ پَنُن کیٚنٛہہ تہِ حق، یِم زَن اِخلٲقی تہٕ شرعی حدوٗد مُقرر چھِ. آو آبایہِ ہِنٛد نہٕ یا پَنٕنٮ۪ن مالٮ۪ن، گَرَن منٛز آسان پَنٕنِس مٲلِس نِش پَر سُہ جُگرُک ٹُکرٕ تٔمِس اولاد، تٔمِس آسیٛا خاتوٗن، تَمہِ مطلب گوٚو نہٕ خاتوٗن روزِ أمِس سیٖنہٕ ہاوان تہٕ یَلَے روزِ، مطلب اگر پَردَس منٛز کیٚنٛہہ کَمزوٗری تہٕ کٔمی تہِ آسہِ پَرواے چھُنہٕ، مول چھُ. آو آبایہِ بہٕ اولَے تِہِنٛد نہٕ یا خانٛدارَن ہِنٛدۍ مٲلۍ، ییٚمہِ ساتہٕ وٲروِس منٛز زَنان آسہِ سُہ زَن تَتہِ ہیر باب چھُ، اَدٕ تَمہِ ساتہٕ چوٗنٛکہِ سُہ چھُ مول، تٔمۍ سُنٛد دَرجہِ چھُ مٲلِس، پَتہٕ چھُ تٔمۍ سُنٛد دَرجہِ، یِتھُے تَمہِ ساتہٕ اگر کٔمی بیشی یعنی تَتھ منٛز تہِ چھُنہٕ تِتھ پٲٹھۍ روزُن تِتھ پٲٹھۍ ما ہیٚکہِ مٲلِس نِش پَنٕنِس ہیرَس نِش یا باے نِش یا باب تٔر بیٚنتٕر یِم زَن ذِکِر آمٕژ کَرُن تِتھ پٲٹھۍ بے پَردے اُدیان یِتھ پٲٹھۍ پَنٕنِس خانٛدارَس سۭتۍ روزِ، خانٛدارَس سۭتۍ روزُن گوٚو اَکھ نوِیت، باقٕیَن نِش گوٚو اگر اَتھ منٛز کٔمی بیشی گژھِ زیٖنتَس اِظہارَس منٛز فرق ہِش گژھِ تَتھ چھُنہٕ پَرواے کیٚنٛہہ تہِ. آو آبایہِ بوٗلہٕ تِہ نہ یا خانٛدانَن تہٕ مالٮ۪ن نِش، آو اَبنایہِ ہا یا پَنٕنۍ نیٚچوٮ۪ن نِش تہِ اگر زیٖنتُک اِظہار سَپدِ پَرواے چھُنہٕ کیٚنٛہہ تہِ، آو اَبنایہِ بوٗلہٕ تِہِنٛد نہ یا خانٛدانَن تہِ نیٚچوٮ۪ن نِش، خانٛدارَن نیٚچوٗ مطلب کٲنٛسہِ چھُ دوٚیِم نِکاح تٔمِس گۄڈنِکِس زَنانہِ ہُنٛد نیٚچوٗ سُہ چھُنہ وۄنۍ أتھۍ گَرَس منٛز، اَمہِ پَتہٕ آسہِ دوٚیِم زَنان چاہے اوس گُزریمُت یا خۄدا نخواس طلاق اوس سَپدیومُت یا کٲنٛسہِ کوٚر دوٚیِم نِکاح، تہٕ تِمَن خانٛدارَن نیٚچوٮ۪ن نِش چھُنہٕ پَردُک تیوٗتاہ سٕٹرِک اہتمام کَرُن، مگر حد چھُ توتہِ، تَمہِ مطلب ما گوٚو تِمَن نِش روزان بےٚ پَردٕ روزیٛا خاتوٗن تِتھَے پٲٹھۍ تِمَن نِش یوٗتاہ پَنٕنِس خانٛدارَس نِش روزِ،
تم تم پانے انڈرسٹینڈ کرن سہ قرآن صرف نا فار گرانٹڈ یہ پانے سمجھن او اخوانی ہند یا پنن باین نش اگر تر پردس من کمی بیشی سپدی او بنی اخوانی ہند یا پنن باین نیچون بابتر نش یہ جو محرمات او بنی اخوات ہند یا تمن بین نیچون نش او نسا ہند یا تم پنہ میل جول خواتین آن ات مفصل کی بیان کر مطلب گو مسلم خواتین تمن نش اگر آس پرد پرواہ چھن مگر غیر مسلم خواتین اکس برانٹ کن مسلمان خاتون پردس من روزن تو بیس وچن ات تہ مطلب یم سات وانا مالس نش مول مطلب گو نا مولے یوت مول مطلب گو ایسنڈنٹ سم مول بڑ بب بڑ بڑ بب یم سات آو ون نیچو نیچو مطلب گو نیچو نیچو سہ نیچو نیچو تمس کن نیچو یعنی ڈسینڈنٹس ایز ویل ایز ایسنڈنٹس تہ پانے سمجھن آو ما ملکت آئی مان ہن یا اگر تمن ات بناو سنگا اظہار گھس تہ کمن یم زن پن لونڈی آسن یا کیا ونان آئی مان غلام تم زیردس آن تک تم گھرس من دس کر تم سات ہن اہتمام پور پہ سپد کمی بیشی ہے وڑ پلوس گھت یا پلون تک پرواہ کی تھی اب تابعین گھر اولد اربع تم رجال یا خدم آن تم قسم گھرن من خدمت کرن ول مرد مرد مگر آن تم یہ جنسی جذبات آن تم آن تیتہ مطلب پست یا تیتہ آن تم زیر دست کہ تم ہکن کھانا بر پن مالکن متعلق کھانا غلط چیز سوچت تہ تم آن تر درج تم سن حرج اب طفل نیا تم بچہ آن کم بچہ تر عمر ہند بچہ الدین علام یزر علی عورات نسا چاہے تم وپر مگر تم بچہ تم نش اگر زیرت اظہار سپد یہ بچہ نو خواتین تم آنے پتہ جنسیات کیا گو مرد کیا گو تو زنان کیا گو پانو تعلقات خیر آج چھ پتہ آج کم بچہ ات مجھ شامل آج پن بچن ہاؤن تم چیز دن بڑھن پتہ تیس لگ سان دود شرین پتہ تم اسی دن تم موبائل ہوں گندہ تم موبائل میں تم بتن بہ کر بیچی پن تم فون امہ پہ ہاؤن تم یہ چیز فونن پہ ٹیلی ویژن پہ تو تم نابالغی ات بالغ خود بروٹ آن درامت خیر سہ پانس فیصلہ کر ولا یدرب نبی ارجل ہن بیچ حکم کہ بے ونیو تی اے نبی صلی اللہ علیہ وسلم خواتین کہ تم آسن کھور دبے دبے پکان لیعلم یعلم ما یخفین من زینتن تاکہ یم سن اظہار سپد سو زینت اس چھپت آس یعنی خواتین کن سات لاگان گنگرو ونان پائل ونان یم سات تم پکان تر پکن سہ چھان چھان گسان یہ زنان فطرتس من زیور گنگرو پائل تو باقی ام چیز لاگ تر ون مگر غیر محرم بروٹ کن اگر یہ چیز آن پزن لاگن کہ چھن چھن گھس پکن سک تیت پہ کہ بیس غیر محرم مرد سن توجہ گھت تو بوچھن یہ کس زنان پکان یا ات من آمت تیس خوشبو استعمال کرن یم سن توجہ گھس یہ کس مشکن ادفر چپ پھیرن تمی فرمو احمد صلی اللہ علیہ وسلم مردس خواتین ہن خوشبو بنیادی فرق مرد سن خوشبو گھس تک خوشبو عطر استعمال کرن سنت پزی اکس مومنس کر فرمو مرد سن خوشبو گئی یت رنگ کم آس مگر خوشبو آس واریا تو زنان ہن زن خوشبو سو گئی یت رنگ غالب آس زیادہ مگر خوشبو آس کم مگر آز روس آج سپیشل خوشبو تم کہ گز گز واتن تو میل واتن خوشبو تو معطر سوری گوم یمس توجہ تھی سہ وچان بہ وچا یہ کس یہ کس یہ کتنے امس حسن کیا امس کیا لباس لگ یہ خوشبو تمس کن کران اتھے پہ گنگرو یا پائل تم قسم یہ زن اس چھپت آپ زینت سہ تک ظاہر باقی غیر محرم ہند توجہ گھس تمس کن مبزول تم نش منع آمت تمہیں آو آخرس پہ ون وہ تو ویلا لہ جمیا ایو حل مومنون ایو حل اے مومنو اک ور کرو سی توب یعنی یم دن احکامات بیان کرنا آئی ونک تامت ات من اس ضرور کمی بیشی روزمت ونک تامت اتنے کرو رجوع واپس اللہ تعالیٰ کن منگی معافی
تو مطلب گوٚو اَتھ منٛز یہِ معٲفی شرمنٛد گٔژھِو، آینہٕ کٔرِو وعدٕ زِ وۄنۍ یہِ غلطی کَرو نہٕ أسۍ کیٚنٛہہ یِم زَن اَسہِ وٕنیُک تام آسہِ بے خبر وۄنۍ نَنیو اوس وۄنۍ حقیٖقت کیٛاہ چھِ. تَمہِ آو کَنکٕلوٗڈ پیراگرٛاف کَرنہٕ یا یہِ رُکوٗ چھُ پیراگرٛاف کیٛاہ وۄنۍ توٗبوٗ ییٚلہِ اللہ جمی آ ایُہل مومِنُن، اے مومِنو پَنٕنِس اللہ تعالیٰ کُن کٔرِو رُجوٗع، معٲفی مٔنٛگِو اگر خطا لفظٕچ کٔمی بیشی آسہِ یِمَن احکاماتَن ہٕنٛز عمل دارآمدی منٛز وٕنۍ تام سَمٕژ، تَمہِ نِش روٗزِو پَتھ لعلکُم تُفلِحون، تاکہِ اَمہِ سۭتۍ لٔبِو تُہۍ فلاح تہٕ کامیٲبی. صدق اللہ العظیٖم و صدق رسولہ النبی الکریم والحمد للہ رب العالمین.